نبی پاکن چھُنہٕ کٲنٛسہِ گرٕ واجنہِ تھدِ کوٚرمُت کلام کینٛہہ، کٲنٛسہِ گرٕ واجنہِ روب کوٚرمُت کینٛہہ۔ ٹاپھ ترٛاونہٕ چھنہٕ کتھے میانیو جوانو، خاندر نا چھُ کرنُے یوت، مگر یا چھُ نباوُن تہِ، یہِ خاندر ہا چھُ نباوُن تہِ۔ یہِ کوٗر نا چھنہٕ زانٕنۍ پنٕنۍ غلام کینٛہہ، یہِ کوٗر نا چھنہٕ زانٕنۍ داے کینٛہہ، یہِ کوٗر نا چھنہٕ زانٕنۍ موہنیو کینٛہہ، بلکہِ أمِس کورِ ووٚن پروردگارن، دوٚپنس، مردو، ژٕ ہا چھُکھ أمۍ سُنٛد لباس، یا چھے چون لباس۔ وَن، لباسٕچ کٲم چھنا پردٕ کرُن، مگر یِہوٚے کوٗر کٔڑتھنا بازر، أمۍ سی کورِ لوگتھا نیٚبرٕ کنہِ پنچایت۔ اے میانیو جوانو، غلطی چھنا سارنٕے گژھان، غلطی چھِ بیٚنہِ تہِ گژھان، ماجہِ تہِ گژھان، یِہوٚے غلطی گٔے گرٕ واجنہِ تہِ۔ اگر ہُم کرنہٕ، مےٚ ونتا أمِس پننہِ گرٕ واجنہِ ہٕنٛز غلطی کیازِ چھِ یِوان اُچھالنہٕ؟ وجہ کیا، دلیل کیا؟ تم نے ابھی اس کو اپنا لائف پارٹنر مانا ہی نہیں ہے۔ ژےٚ چھُتھن نہٕ یہِ بذاتِ خود وُنہِ پٔزۍ پٲٹھۍ لائف پارٹنر مونمُت۔ نہ، نہ، أمِس آو وننہٕ یہِ چھے شریٖکِ حیات۔ کٔمِس آو وننہٕ؟ گرٕ واجنہِ آو وننہٕ، یہِ چھے۔ مٲلِس ما آو وننہٕ؟ ماجہِ ما آو وننہٕ؟ بیٚنہِ ما آو وننہٕ؟ یہِ کٔمِس آو وننہٕ؟ یہِ آیہِ گرٕ واجنہِ وننہٕ، یہِ چھے شریٖکِ حیات۔ ہاے ہاے۔ وَن تہٕ وۄنۍ پانے، وۄنۍ کوتاہ حق چھُ أمِس خاندارس کٔمۍ سُنٛد؟ خاندارِ۔ گوٚو، اگر نبی تاجدار فرماوان، دپان، یہِ کینٛژھا یہِ پانس لاگہِ، تمی رینجِکۍ پلو گوٚژھ یہِ لاگُن پننہِ گرٕ واجنہِ۔ ییٚمہِ رینجُک کھٮ۪ن یہِ پانس کھیٚیہِ، تمی رینجُک کھٮ۪ن دی کٔمِس؟ خاندارنہِ تہِ۔ گوٚو، ییٚمہِ آیہِ یہِ پانہٕ پکہِ، تمہِ آیہِ چھس پکناوٕنۍ کۄس؟ خاندارِنۍ تہِ، گرٕ واجِنۍ تہِ۔ أمِس چھِنہ حقوٗق أمِس، أمِس چھِنہ لوٲزمات أمِس۔ أمِس چھُ أمِس روزنہٕ خٲطرٕ دیُن کیٛاہ بنٲوِتھ؟ مکان۔ أمِس چھُ أمِس لاگنہٕ خٲطرٕ کیٛاہ دیُن؟ پلو۔ أمِس چھُ أمِس کھٮ۪نہٕ خٲطرٕ کیٛاہ دیُن؟ غذا دیُن۔ مگر ییٚتہِ مۄکلیو سُہ سسٹمٕے سورُے۔ اوے آو وننہٕ، شٲعر کرن بیان، مسلم زایے ماجن لٔگۍ پٔری مشران، ژٕے وَن أسۍ چھا مُسلمان؟ پھیران یِم ماجہِ سانہِ، وَڑنن زن کٲفِرانے۔ ڈسکو، ڈانس، گٮ۪وُن، باقی معاملات، یِم سٲری کامہِ چھِ حرام۔ نکاحس منٛز چھُ اَکُے چیٖز، سُہ گوٚو وٕنکیٚنٕچ یۄس یہِ نکاحٕچ مجلس ژےٚ کٔرٕتھ، ایجاب و قبول۔ بس یہِ نی پننہِ گرٕ واجنہِ، اَمہِ پتہٕ کَرِ یہِ ولیمٕچ دعوت، اَمہِ پتہٕ اَنہِ یہِ بُلٲوِتھ، یی سُنت۔ مگر یُس أسۍ اسرافن پٮ۪ٹھ اسراف وٕنکیٚن کران چھِ، اَتھ چھَنہٕ شریعتس منٛز کٕہٕنۍ تہِ گُنجٲیش، کٕہٕنۍ تہِ گُنجٲیش۔ علیہ وسلم۔ حضرت انس رضی اللہ تعالیٰ عنہ چھُ کران روایت، دپان فرمو جناب محمد رسول اللہ، قال، قال رسول الله صلى الله عليه وسلم، المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت۔ حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، دپان نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمون ییٚمۍ گرٕ واجنہِ پانٛژن وقتن پانٛژن وقتن نمازن کیٛاہ کٔر؟ رٲچھ کٔر۔ نہ میانہِ بیٚنہِ آسہٕ وٕنیُک تام گٮ۪وان تمہِ آیہِ، یتھ نہٕ کانٛہہ حدٕے چھُ۔ مگر اگر بہٕ یِمنٕے ونہٕ، ؤنِو تۄہہِ پوٚروا نمازِ شام؟ یِم تراوان کلہٕ، دپان، اسے زنگن چھِ دگ، اسہِ نے چھِ بنان پرنی۔ دلیل، مردن اگر بہٕ پرژھٕ، تۄہہِ پٔروا شام نماز؟ دپان، نہ حض، کتہِ پرو؟ خاندر اوس نا۔ خاندرٕ سۭتی گٔے نماز معاف۔ مۄکلے، وۄنۍ چھنہٕ یِمن ظٲہرا نمازٕے پرٕنۍ۔ معٲفی دیٖزیو مےٚ۔ ہیا یارا، گۄڈٕ حض چھِ نماز۔ یہِ نہ چھنہٕ خاندرٕ سۭتۍ معاف گژھان۔ یہِ نہ چھنہٕ تمہِ ساتن معاف، ییٚلہِ میت چھُ ییٚمہِ پننہِ گرٕ منٛز ژےٚ نیران۔ اگر ژےٚ اذان گٔیی، ژےٚ چھے گۄڈٕ کیٛاہ پرٕنۍ؟ ژٕ کیٛاہ ونان نماز خاندر؟ ماجن بیٚنٮ۪ن زن تہِ چھنہٕ نمازٕے، زن چھنہٕ یِمن فرضٕے نماز۔ میانیو بیٚنیو، سوال کروٕ ذاتِ پاکہِ حضرت اللہ، پرژھوٕ پروردگار۔ گٮ۪ونس سُم چھِ فرصت، نمازن سُم چھنہٕ فرصتٕے۔ معٲفی دیٖزِ، معٲفی۔ یِم گژھن ناراض، مگر پرواے چھُنہٕ کینٛہہ۔ نصیحت چھِ یِہوٚے، واز چھُ یِہوٚے، نکاح چھُ یِہوٚے۔ تاجدارن فرمو، ییٚمۍ گرٕ واجنہِ پانٛژن وقتن نمازن کیٛاہ کٔر؟ رٲچھ۔ حدیث حض، حدیث۔ حضرت انس بن مالک رضی اللہ عنہ چھُ کران روایت۔ فرمووُکھ، سۄ خاتوٗن ییٚمۍ پانٛژن وقتن نمازن کیٛاہ کٔر؟ وۄنۍ ما چھےٚ نماز معاف؟ تاجدار چھُ اتٮ۪تھ تہِ فرماوان أمِس، دپان چھُس، ہے خاتوٗن، وٕچھ کیٛاہ چھُے نبی تاجدار فرماوان، دپان، پانٛژن وقتن نمازن کٔرزِ رٲچھ۔ یہِ چھَنہٕ مالنہِ پران، وٲرۍوِ چھَنہٕ کتھے۔ ییٚلہِ مالنہِ امیُک عادت آسہِ، یِہوٚے خاتوٗن پرِ کتہِ؟ وٲرۍوِس منٛز۔ أمِس چھُ وۄنۍ وٕنکٮ۪ن کِس دورس منٛز ونان ویڈیوگرافر وول، دپان چھُس، ژٕ رٹ قرآن اتھس کٮ۪تھ۔ ہۄ چھَس دپان، مےٚ نَے چھُ پوٚرمُت۔ دپان، ژےٚ کتہِ چھُے پرُن؟ ژےٚ چھُے بٔلۍ تُلنُے یوت، بہٕ بناوٕ اتھ شوٗٹ۔ یہِ چھِ شوٗٹِنٛگ مےٚ کَرٕنۍ، یہِ چھِ مےٚ فیس بُکَس ترٛاوٕنۍ، واٹس ایپَس ترٛاوٕنۍ، یوٗٹیوٗبَس ترٛاوٕنۍ۔ شوٗٹو خٲطرٕ تھوٚو کَمہِ کیٛاہ؟ قرآنِ مجیٖد۔ یہِ چھُ المیہ۔ یہِ اوس پرنہٕ خٲطرٕ، یہِ تھوٚو شوٗٹو خٲطرٕ۔ یہ المیہ ہے، خدا کی قسم۔ نبی تاجدارن فرمو تٔمِس خاتوٗنہِ متعلق، ییٚمۍ کیٛاہ کٔر؟ تلا ؤنِو سٲری، پانٛژن وقتن نمازن کٔرٕن رٲچھ، حفاظت کٔرٕن یِمن پانٛژن وقتن۔ اہن حض، میانہِ نبی علیہ الصلوۃ والسلام فرمووُن، وۄنۍ یُتُے یوت نہٕ کینٛہہ، وصامت شہرہا، بیٚیہِ کرن ماہِ رمضان چہِ روزن کیٛاہ؟ حفاظت، یعنی تھاین درٮ۪ن یِم رمضان چہِ روزٕ۔ بیٚیہِ کیٛاہ حض میانہِ نبی علیہ السلام فرمو، واحصنت فرجہا، بیٚیہِ کٔرٕن پننہِ شرمگاہ رٲچھ۔ یعنی خاندار درٛاو ڈیوٹی، خاندار درٛاو مٔزوٗرۍ، خاندار درٛاو کامہِ، أمۍ کٔر پٔتۍ کِنۍ پننِس عصمتس کیٛاہ؟ نتہٕ ٹیلیفون تُلُن تہٕ کوٚرُن فون۔ دوٚپنس، "وَل سا، سُہ درٛاوٕے کارس۔ وۄنۍ چھُے نہٕ مےٚ گرِ کانٛہہ۔" ہا، میٲنۍ بیٚنہِ، یا چھکھ گۄناہ کران، یا چھکھ بے حیٲیی کران، ژٕ چھکھ امانت کٔمِس تام سُنٛد، تٔمِس چھُ ژےٚ پٮ۪ٹھ بھروسہٕ، ژےٚ چھُے تٔمِس پٮ۪ٹھ بھروسہٕ۔ یہِ بھروسہٕ مت ٲسۍتو پھٕٹراوان، یہِ بھروسہٕ مت ٲسۍتو پھٕٹراوان۔ اَمی سۭتۍ چھُ پتہٕ سٲنِس نکاحس ددار واتان۔ ژےٚ پنُن حقِ خدا، ژٕ کیٛاہ غٲر محرمن پتہٕ گژھان؟ ژےٚ پنُن شوہر، ژےٚ پنُن خاندار، ژٕ کیٛازِ غٲرن پتہٕ پتہٕ پکان؟ او مردا، ژےٚ پنٕنۍ گرٕ واجِنۍ، ژٕ کیٛازِ غٲرن پتہٕ پتہٕ پکان؟ اما ژےٚ کیٛاہ رووُے، ژےٚ کیٛاہ گوٚوُے؟ توے ووٚنُے علمدارِ مُلکِ کشمیرن، فرمونَے نفسی کوٚڑُس اٹی اٹی، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش ہاکل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ تاجدارن فرمو ییٚمہِ خاتوٗنہِ پننہِ شرمگاہ کٔر رٲچھ تہٕ حفاظت، واطاعت بعلها فلتدخل من أي أبواب الجنة شاءت۔ نبی پاک علیہ الصلوۃ والسلامن فرمو، بیٚیہِ ییٚمہِ خاتوٗنہِ پننِس خاندار سٕنٛز کیٛاہ کٔر؟ اطاعت۔ اگر خاندار ونہِ نا خاندارنہِ، دپٮ۪س، "ژےٚ چھُے نہٕ راتس شۄنٛگُن کینٛہہ، راتس چلاو ژٕ کیٛاہ؟ پنکھا، پنکھا۔ ژٕ چلاو راتس مےٚ فین، یعنی ہوا۔" اگر خاندار ونٮ۪س، شۄنٛگُن چھُس نہٕ کینٛہہ۔ کیٛاہ؟ کِہیٖنۍ چھُس نہٕ شۄنٛگُن۔ أمِس چھُ راتس چلاوُن أمِس پننِس خاندارس کیٛاہ؟ ییٚتہِ گٔے ہوا چلاوٕنۍ گٔے کتھا، ہۄ چھَس دپان، مےٚ کیٛاہ چِٹھۍ چھے، وۄتھ کر پانے۔ اگر حض کُنہِ ساتہٕ خاندار ونٮ۪س چایہِ کپ، یہِ آسہِ اورٕ بِچور تھٔکِتھ پھُٹِتھ آمُت۔ ہُہ چھُ دپان، وۄنۍ کرٕ ہا بہٕ خاندارنہِ سۭتۍ کلام۔ ییٚلہِ تٔمِس کُن بٕتھِس کُن چھُ نظر تراوان، یہِ چھُ کلے تراوان بۄن، دپان، پانہ ژھۄپے کٔرۍ زِ۔ اگر ووٚنتھس چایہِ کپ دِ، خبر یہِ ما وسی پیالے اورٕ کلس۔ یِژھ چھِ حالت۔ یِژھ چھِ حالت۔ نبی پاک علیہ السلامن فرمو، تاکہِ مرد تُلہِ أمِس خاتوٗن نِش سکوٗن، أمِس میلہِ أمۍ سٕنٛدِ سۭتۍ کیٛاہ؟ سکوٗن، قرار، اطمینان۔ مگر یہِ کمن خاتوٗنن نِش؟ یِمن نِش دیندٲری آسہِ، یِمن نِش اخلاق آسہِ، یِمن نِش کردار آسہِ۔ فرمووُکھ أمِس خاتوٗنہِ، دوٚپُس تاجدار علیہ السلامن، دوٚپنس، اگر پننِس خاندارس آسہِ پھٮ۪پھُر درٛامُت، پتہٕ کرٮ۪س خاندارٮ۪ن پننہِ زیوِ سۭتۍ صاف امیُک خوٗن۔ میٲنۍ نبیَن فرمووُس، دوٚپنس، تیٚلہِ تہِ ووٚتھُے نہٕ پننِس خاندار سُنٛد حق نتھ۔ چھے اطاعت ژےٚ خاندار سٕنٛز۔ مگر خاندارس تہِ پزِ نہٕ غلام زانٕنۍ۔ نہ، نہ، کُنہِ ساتن گژھِ أمِس خاندارنہِ ہیلپ کرُن۔ یہِ چھُنہٕ گۄناہ۔ وۄنۍ چھُ ییٚتہِ اُلٹہٕ گژھان، ییٚتہِ اگر خاندارنہِ کُنہِ ساتن انسان پوٗش، یعنی ہیلپ کوٚرنس، أمِس چھِ گرسٕے منٛز ونان، پننی مما بنیو زنان سیوٚس۔ چھِنہ اَمی آیہِ کتھ کران پتہٕ۔ پتہٕ چھِ أسۍ دپان، یہِ بنیو وۄنۍ زنانہِ ہُنٛدُے۔ ہے، وۄنۍ بنیو زنانہِ ہُنٛد غلام۔ یہِ چھِ اَمی آیہِ ونان پتہٕ۔ یِہوٚے لینگویج چھِ پتہٕ یوٗز گژھان۔ أمِس چھَنہٕ خبر۔ تاجدار علیہ الصلوۃ والسلام تہِ ٲسۍ بعض اوقات پننِس حجرے مبارکس پانے ڈُوَن پھٔج دِوان۔ پننٮ۪ن ژھاوجن پانے تاجدار دۄد ہٮ۪وان۔ پانے۔ جبرا چھا محمد رسول اللہ۔ بعض اوقات ٲٹِس پانے ژۄچہِ بناوان محمد رسول اللہ۔ اتھ منٛز کتہِ گوٚو پتہٕ زنانہِ ہُنٛد غلام پٲدٕ؟ اگر أمۍ معموٗلی کُنہِ ساتن مدد أمِس کوٚر، أمِس چھُ وۄنۍ کُنہِ ساتہٕ خاندارنہِ ہُنٛد یِوان تھوڑا بہت انصاف، ییٚلہِ کٲم چھِ وٕچھان بِچور أمِس زیادٕ کران، یہِ چھُ دَپان أمِس، ہنا بیٚہہ ژٕ وۄنۍ پتھر تہِ، تھوڑا کر آرام تہِ، ریسٹ تہِ کر، کینٛہہ چھُنہٕ پرواے، کٲم یی کر، یہ کون سا گناہ ہے؟ أتھۍ پٮ۪ٹھ چھِ أمِس موج وَدان پتہٕ، اے، وۄنۍ چھُ أمۍ سٕے کُن گوٚمُت، اَسہِ کُن کتہِ چھُ وۄنۍ وٕچھٲنی؟ گٔے تنہا۔ وۄنۍ اگر أمِس بیٚنہِ ٲس اتھ گرس منٛز زامٕژ کٲشِر پٲٹھۍ، بس یہِ چھَنہٕ وۄنۍ بٲیِس کُن وٕچھٲنی۔ چھَس دَپان، "تہ وۄنۍ ہے ژٕ گوٚکھ تٔمِس زنانہِ ہُنٛد، وۄنۍ کتہِ چھُکھ اَسہِ کُن؟" یِہوٚے چھِ گژھان اَسہِ پرابلم۔ گٔے لڑاے، بنے فتنہٕ، بنے فساد۔ یہِ چھِنہٕ أسۍ سونٛچنٕے، اَمہِ سۭتۍ ما وۄتھِ أمِس مردس کیٛاہ ٹینشن؟ اَمہِ سۭتۍ ما وۄتھِ أمِس لڑکس ٹینشن بِچٲرِس؟ نہ، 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 اَتہِ چھِ بِچور لڑکس ہلہِ تہِ شرٛاکھٕے، گلہِ تہِ شرٛاکھٕے۔ گوٚو خاندارنہِ نِش، ووٚنُس ماجہِ، گوٚکھ ژٕ أمۍ سُنٛدُے۔ گوٚو ماجہِ نِش، آیس خاندارِنۍ، گوٚکھ ژٕ ماجہِ کُنُے۔ وۄنۍ نَے چھُ نہ روٗد یہِ ہورُکھ۔ توے چھِ وٕنکٮ۪ن جوان ونان بیٚیِس جوانس، دَپان، "بایا، خاندر نہ کٔرۍ زِ نہٕ کینٛہہ۔ لنجہِ پٮ۪ٹھ چھُکھ وٕنکٮ۪ن بُلبُل، یَتھٕے لنجہِ پٮ۪ٹھ خۄش چھُے گژھان، تٔتھۍ چھُکھ بیٚہوان۔ مگر خاندر کٔرۍ زِ نہٕ۔" کیٛازِ چھُس ونان؟ وجہ چھِ یِمے۔ نتہٕ فرمو رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، فرمو، خاندر چھُ، نکاح چھُ سکوٗن۔ نکاح چھُ قرار، نکاح چھُ برکت۔ مگر وٕنکٮ۪ن کِس دورس منٛز چھُ جوان دِوان جوانس سجیشن، نکاح نہیں کرنا، شادی نہیں کرنی۔ کیوں؟ کیونکہ معاملات چھِ تِمے۔ خاندارنیو أنۍ بعض اوقات پنٕنۍ خاندار ییٖتۍ تنگ۔ خاندارس چھِ 500 رۄپیہِ دۄہس آمدنی۔ خاندارٮ۪ن چھِ شامس ژھانڈان 1000۔ یہِ کتہِ انہِ؟ انہِ کتہِ؟ ییٚمۍ خاندارنہِ قناعت کٔر، یِہوٚے چھِ فرما بردار خاندارنۍ۔ ییٚمۍ خاندارنہِ شُکُر کوٚر، یِہوٚے خاندارِنۍ چھِ فرما بردار۔ تاجدارن فرمو، جنتس چھِ ٲٹھ دروازٕ۔ کٔژ؟ دوٚپُن، یۄس خاندارِنۍ یِمن ژورن پانٛژن چیٖزن کرِ حفاظت، رٲچھ کرِ، اہن میانہِ نبی، دوٚپُن، ییٚمہِ دروازٕ کِنۍ خۄش گژھٮ۪س، تمی دروازٕ ترایس ذاتِ پاکہِ حضرت اللہ جل جلالہ جنتس اندر۔ اے میانیو جوانو،